چوٗنٛکہِ ماہِ رمضان چھُ چلان حضرت، اکثر چھُ مغرب ییٚمہِ ساتہٕ یُس زن افطار ٹایم چھُ آسان، تہٕ اکثر یُس زن گژھان چھُ اَسہِ افطارس منٛز جلدی کرٕنۍ نماز، أڑۍ چھِ آسان کھٮ۪ونٕے یِتھَے پٲٹھۍ، بٕتھِ چھِ گژھان اذان۔ اتھ کوٗتاہ وقفہٕ ہٮ۪کو أسۍ افطار پتہٕ نمازِ تامَتھ، یعنی مغرب اذان تامَتھ کوٗتاہ ہٮ۪کو أسۍ تھٲیِتھ؟ اصل اہم تریٖن مسلہٕ، لُکن چھِ یِم چیٖز وٕنکیٚن درپیش یِوان۔ بے شک حضرت۔ اصل اگر أسۍ وٕچھو محترم عاشق صٲب، یُس زن نمازِ مغربُک وقت چھُ، اتھ چھُ مستحب تہٕ بہتر بانگ گٔے فوراً کٔرِو نماز ادا۔ صحیح حضرت۔ بے شک۔ مستحب چھُ یِہوٚے، بہتر تہِ چھُ یِہوٚے۔ بہتر تہِ چھُ یِہوٚے۔ امیُک بہتریٖن وقت چھُ نمازِ مغربُک، سُہ گوٚو اولِ وقت۔ اولِ وقت۔ اَمہِ ساتہٕ چھِ نماز پرٕنۍ تہٕ کوٗشِش کرٕنۍ۔ چوٗنٛکہِ ماہِ رمضانس منٛز اگر أسۍ وٕچھان چھِ، ییٚلہِ أسۍ اکھ انسان یُس 13 گنٹن، 12 گنٹن فاقہٕ اوس۔ فاقہٕ اوس، بے شک حضرت۔ پتہٕ ییٚلہِ أمۍ افطار کوٚر، پتہٕ چھِ أمِس تھوڑا گۄڈٕنیتھ پنٕنۍ بۄچھِ ہمراوٕنۍ۔ صحیح حضرت۔ ہمراونہٕ پتہٕ گٔژھ مغرب نماز پرٕنۍ۔ عام طور پر چھُ حُکم تہِ یِہوٚے، کوٗشِش تہِ چھِ کرٕنۍ یِہوٚے، افطار گوٚژھ انسان گرِ کرُن۔ صحیح حضرت۔ کَتہِ؟ آرام سان گۄڈٕ گرِ۔ گرِ افطار کوٚر، چوٗنٛکہِ یپٲرۍ چھُ مغرب نمازِ ہُنٛد وقت تہِ آسان، اَکٮ۪ن چھِ افطار کران، کھٔزٕر چھِ آسان ٲسَس منٛزٕے تہٕ بیٚیہِ سایڈٕ چھِ بانگ لاگان۔ اذان دِوان، صحیح حضرت۔ بانگ مۄکلٲو کٔرِتھ، روزدار چھِ آسان افطارٕے کران، کھٔزٕر ژاپان تہٕ أتھی لٲگِو سا مغرب نماز۔ صحیح حضرت۔ کئی ایسے دیکھا میں نے کہ یِم زن پتہٕ نمازِ منٛز چھِ کھٔزٕر آسان ژاپان۔ ژاپان، بے شک۔ ییٚمۍ نمازِ منٛز کھٔزٕر ژوپ، اوٚڑُے تہِ ژوپُن، پتہٕ نٮ۪نٛگلون بۄن کُن نمازِ منٛز، مۄکلے تٔمۍ سٕے نماز۔ صحیح حضرت۔ کیٛاہ پھٕٹ؟ نمازٕے پھٕٹ۔ نمازٕے مۄکلے۔ صحیح حضرت۔ نمازٕے پھٕٹ۔ یہِ چیٖز ییٚتھٮ۪ن وۄنۍ نمازِ ہُنٛد خطرٕ آسہِ، گوٚو اکھ چیٖز۔ دوٚیِم چیٖز، اکھ انسان یُس دۄہس فاقے اوس 12 گنٹہٕ، وٕنکیٚن چھُ یپٲرۍ یُس تۄہہِ حدیث تہِ بوٗزمُت کہ اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا، ییٚلہِ اَکہِ طرفہٕ کھٮ۪ن چٮ۪ن، ییٚلہِ تۄہہِ نِش کھٮ۪ن چٮ۪نُک سامان آسہِ، ییٚمہِ اَندٕ آسہِ نماز، تُہۍ کیٛاہ کٔرِو سا؟ گۄڈٕ کٔرِو تُہۍ۔ یہِ چھُ بخاری شریفس منٛز جلد نمبر 1 حدیث پاک، تَمہِ ساتہٕ مِٹھٲیِو سا گۄڈٕ پنٕنۍ بۄچھِ۔ صحیح حضرت۔ لہذا یِم حدیث پاک، یِم چیٖز مدِ نظر تھٲیِتھ، انسان سٕنٛدِ نمازِ ہُنٛد خیال تھٲیِتھ، أمِس گٔژھ نہٕ نماز پٔرِتھ، یہِ گوٚژھ نہٕ کھٔزٕر نمازِ منٛزٕے ژاپُن۔ صحیح حضرت۔ یِم چیٖز مدِ نظر کٔرِتھ، آز اگر أسۍ مِنٹ 5 رُکو، حرج چھُنہٕ کینٛہہ۔ صحیح حضرت۔ بلکہ میں تو کہہ رہا ہوں 8 منٹ بھی انتظار کرے۔ گرس منٛز کرن گرٕ افطار، پنٕنۍ بۄچھِ ہمراوٕنۍ، اصل پٲٹھۍ کھٮ۪ن چٮ۪ن تھوڑا، یہِ نہٕ کہِ وۄنۍ بیٚیہِ گٲنٛٹس بتہٕ کھیٚن۔ صحیح حضرت۔ مِنٹ 5، 8 یہِ آسہِ جیٚنوَن، بے شک حضرت۔ حرج چھُنہٕ شریعتن کینٛہہ۔ بے شک حضرت۔ بلکہ پزِ یِم تتٮ۪ن ذِمہٕ دار آسن، یِم أسۍ آلو چھِ دِوان افطار۔ صحیح حضرت۔ تِم کرن افطار، افطار پتہٕ پنٕنۍ بۄچھِ مِٹاین۔ مِٹاین۔ تِم تہِ اصل پٲٹھۍ پنُن پان فارغ گژھن، دل گژھِ مطمئن، کیونکہ ہم کو عام کوئی چیز انجام نہیں دینا، ہم کو نماز جو اہم الفرائض ہے، یہِ گژھِ اَسہِ اطمینان سان ادا کرٕنۍ۔ صحیح حضرت۔ اَمے چھِ پتہٕ أسۍ وٕچھان کہِ أسۍ ییٚلہِ بانگ مۄکلان پٔرِتھ، نماز مۄکلان پٔرِتھ، امام صٲبن چھِ آسان اَکہِ طرفہٕ سلام پھِرنٕے، بیٚیہِ طرفہٕ آسان سلام پھِرُن، پٔتِم چھِ آسان وٲتۍمٕتۍ گرٕ۔ وہ کیوں بھاگتے ہیں؟ کیٛازِ تِمن چھِ بۄچھِ آسان۔ اس لیے اگر تِم سۄ گۄڈٕنیتھٕے بۄچھِ مِٹاین تاکہِ اطمینان سان پرن نماز۔ بے شک حضرت۔ تہٕ اس لیے چھُ ییٚمہِ سوشل میڈیا کہِ وساطت تہٕ مادھیم چھِ أسۍ عرض کران تِمن ذِمہٕ دار یِم اتھ منٛز گابران چھِ، جلد بٲزی ہٕنٛدۍ شکار گژھان، تِم آسن مِنٹ 5، مِنٹ 6، مِنٹ 8 تہِ آسن دِوان، اطمینان سان آسن افطار کران، اذان دِوان پتہٕ، پتہٕ آسن نماز پران، تاکہِ بہتریٖن طریٖقس منٛز دِمو أسۍ نماز تہِ کرو ادا اور باقین لُکن ہٕنٛز نماز تہِ بچہِ فٲسِد گژھنہٕ۔ بے شک حضرت۔